فرماوا رسول اکرم صلی اللہ علیہ وسلم وان اللہ مستخلفکم فیها وان شنو تو اللہ تعالی نے دنیا اس میں تھائمت مگر ذمہ دار کیا شنو تھائمت ذمہ دار ذمہ دار تو شو پانے زن گرس میں نا آسان آسان دہ بوز آسان آت میں شو آخ آسان ہیڈ آف دا فیملی اس میں گرو خاندار پرہ کنی معاملہ اس میں شو گرد اس خاندار سن طرز عمل آسان باقی افراد خانن ہن طریقہ کار چھ آسان الگ یہ کیا ہوا جی بے کیا جا آسان گھر کس خاندارس باقی بوزن کیا جا آسان اختلاف تک چھ وجہ یہ چیز کہ یہ چھ آسان ریسپانسبل ذمہ دار امس چھ واریہان چیزن پہ نظر آسان تھا ہوئی سماجس پہ نظر تھاون گرس پہ نظر تھاون پانس پہ تھاون نظر بٲژن پہ نظر تھاون آخرتس پہ نظر تھاون دینس پہ نظر تھاون ماضی تو حالس تو مستقبلس پہ سرسے پاک بروٹس نظر تھاون یہ وجہ سے ام سند حساب و کتاب ام سند اتوار الگ تب بجائے چھو ہم یوان میں چھو لکچار جا خات یار گیلی اللہ تعالیٰ کرن میانن والدین انت مغفرت تو جن والدین انت مغفرت شور پان کیا ساتھ ہے انسان پتہ اس منہ گیلی تو اسی یوان ہوتل اس پر بات کھوان تا بچ تو اسی بچی ہی کرا خاص کر ایمن ایامن میں زیادہ یلگی اس اس کے زمان اس میں اس لائف سٹائل چینج گو اس میں چھو بدل دلی تو گسان کیا اس کہ یہ بچی یا یہ جوان یہ اسی وان گر بچہ شیر مہند تیار نہ شیر تو ذات شیر اسی کھیو اپ پٹرا ما باجے نیا میرے میں سنال کرتا اب یہ اس طریقے کا مگر مستخلف حکم تھی ہا رب العالمین رسول اکرم صلی اللہ علیہ وسلم فرمو تو شی دنیا اس ما مہند تو یہ تے دم بوائی مثال خاندار بنے گا ذمہ دار شہری بنے گا فَيَنْظُرُ كَيْفَ تَعْمَلُونَ وَنْ يُسْتَ يِمْ تِمْ يَا دُنِيَا اسْمَا سُوِز بِچھنَو کمی گرز خدر شنو کہ سو چھ کہ تو کیا کھلو یا دنیا سے یعنی کیریئر کیا بنو اس زمانے میں کیریئر چھو ٹھیک مگر یہ کیریئر گوس نہ بوت بنو سو یہ چھو اس نے بر دین سڑکی پہ کھا اما فرمو اللہ تعالی وفی الاخرت عذاب انجھو مورود مسئلہ بھائی آخر وہ یہ دنیا چی چور کچھ نہیں ہے وہ انجھو نہ کہیں مگر رب العالمین فرمو وفی الاخرت اور بیاق دنیا ہے شو اس حقیقی دنیا پائیدار دنیا خوشبون دنیا تک مزن کیا چھو عذاب شدید آخرت اس مز کیا چھو عذاب شدید سخت عذاب اتنا شما از مسئلہ نمبر رب سنی فرمان و فی الاخرت عذاب شدید ایت مز گیسی یس اتیق صاحب و تامت ٹاپک تو ایمون تو ایگیس ایت مز یہ واضح نمبر رب سنی فرمان و فی الاخرت عذاب شدید انسان چھو حیرت انگا سان رب اس فرماوان لوگ کیا چھو دنیا سمجھا پتہ فرمون کہ اصلی کیا چھ دنیا ان پتہ تو رب العالمین آخرت ہو گیا اب فرمون تاج کیا چھ ولی اللہ تعالی نے بیان تو ان پتہ فرمون تاج ساز آخرت اس مز عذاب شدید کس خطر اس عذاب شدید یہ آیت کیا ون کس خطر اس عذاب شدید وجو قرآن و سنت اس مجھو بارے ہم لوگ کا ہن خطر عذاب واضح پڑھ بننا اس اسا یہ کہہ لیتا اس گیسی عذاب اس یہ کہہ لیتا اس گیسی عذاب یہ گوہ بیا گو قرآن کانٹیکس قرآن اسا نظم قرآن ہے بنا قرآن مجید اک سیاق و سبا کیا بنا کہ آخرت اس مجھو ایسے سخت عذاب کس خطر یہ یہی حقیقت سمجھنے یہ دنیا اک چورا آخر سمجھنے بلکہ دنیا سمجھن خواہ دے لیے اسے وڑ وڑ وسے بارا اے اسی چھو اے بائی چھو میں یہ مانیو یہ روب دا اچ لہو اللہ بس اندر کو گرد ام سے خدر کیا چھو آخرت اس مانس عذاب ان چھو
دوٚیِم سوال چھُ اَتھ آیتَس متعلق. سُہ سوال رب فرمان آخرتَس منٛز عذاب شدیٖد یعنی سخت عذاب. اگر رب فرمایا عذاب آسہِ سُہ اوس نہ سیٹھاہ. اگر رب فرمایا عذاب آسہِ سُہ اوس نہ سیٹھاہ. رۄبَن کیازِ فرمو سخت؟ اَمیُک مطلب گوٚو یُس تَتیُک عذاب چھُ سُہ چھُ سخت عذاب. تَمہِ برونٛٹھ گژھِ یِتھٮ۪ن لُکَن دُنیاہَس منٛز عذاب. سُے عذاب چھُ یَتھ یِم وَنان چھِ بے چینی، پریشٲنی، اِضطراب، بے قرٲری، بے سکوٗنی. تُہۍ وٕچھو کۭتیاہ لوٗکھ وٕچھوُکھ تۄہہِ تِہنٛز پریشٲنی چھےٚ یہِ میون بوے کیازِ بَتہٕ کھٮ۪وان. جادوٗگرن نِش تِمن سجدٕ کٔرِتھ دَپان اَسہِ بَنٲیِو کٲفِر مگر میون بوے گژھِ نہٕ بَتہٕ کھٮ۪وان. یہِ سَمجھِو بٲیِس گژھن بَتَس کھٮ۪نَس مُشکِلات، تَتہِ توتہِ مَرِ نہٕ سُہ مگر ییٚمِس مۄکلیو ایٖمان. جادوٗگرَس سۭتۍ یُس یہِ سٲرٕے ٹرٛیٖٹ یہِ سورُے معاملہٕ کَران چھُ تٔمِس پَتہٕ پَتہٕ پَکان کیٚنٛہہ تہِ کَر مگر میون موج گوٚژھ نہٕ بَتہٕ کھیوٚن. یہِ چھُ ییٚمہِ دُنیاہُک طٔریٖقہٕ کار اَسہِ لَگان. یہِ چھُ أمِس گۄڈنٮ۪تھ عذاب یَتھ عذابَس منٛزٕے ہیٚناوان. یہِ چھُ عذابَس منٛز. تُہۍ وٕچھو حدیٖث مُبارک رسوٗل اکرم صلی اللہ علیہ وسلم ییٚلہِ مُسلمان أمِس مُسلمانَس وٕچھان چھُ پَتہٕ چھُ أمِس یہِ چھُ وٕچھان أمِس اَصٕل حالتَس منٛز. پَتہٕ چھُ أمِس أمِس کیاہ أمِس کھسنہٕ ڈیکَس گینہِ کِنہٕ أمِس گژھِ مُسکُراہٹ. أمِس یی نہ حظ تبسُم مُسکُراہٹ ییٚلہِ کانٛہہ اَصٕل حالتَس منٛز وٕچھون اَسہِ یی نہ اَسُن ہیوٗ یا مُسکُراہٹ یا تبسُم کَرو أسۍ أمِس خۄش دَہانہٕ سَمکھو أسۍ أمِس کِنہٕ اَسہِ کھسان ڈیکَس گینہِ أمِس کیاہ بَنہِ. اَتھ تبسُمَس تہٕ مُسکُراہٹَس چھِ صدقہٕ بیان کران محمد الرسول. گوٚو یہِ ٲس أمِس عبادت مگر یہِ عبادت ترٲوِتھ کیاہ چھُ یہِ جادوٗگرن نِش جہنم مول ہیٚکان. أمۍ چھِ اِضطرابَس منٛز روٚمُت پَنُن. اس لیے عرض کرُن چھُ رۄبَن فرمو کہِ آخرتَس منٛز عذابہِ شدیٖد گوٚو دُنیاہَس منٛز عذابہِ خفیٖف. سُہ چھُ أمِس عذاب آسان یَتھ دُنیاہَس منٛز چَلان. اَمہِ پَتہٕ فرمو اللہ تعالیٰ و مغفرت من اللہ و رضوان بیٚیہِ چھِ اللہ تعالیٰ سٕنٛز بخشِش تہِ بیٚیہِ رضامٔندی تہٕ خوشنوٗدی تہِ. کَتہِ؟ آخرتَس منٛز. یہِ کَس خٲطرٕ؟ یِم دُنہِچ حقیٖقت سَمجھ. وۄنۍ ییٚمہِ ساتہٕ أسۍ چھِ أسۍ ییٚلہِ پانَس سَنو أسۍ چھا غٲفِل کِنہٕ نہ؟ أسۍ چھِ غٲفِل. وۄنۍ زَن وَنو أسۍ تہِ کَرہاو رجوٗع أسۍ تہِ بَناوو آخرتٕکۍ مہمان یعنی بَناوَن وٲلۍ. دُنیاہَس نِش کَرہاو احتِیاط اَسہِ بَنیا کینٛہہ. رۄب فرمو وفِل اکھ و مغفرت رۄب سُنٛد مغفرت. مولوی ییٖتَن دُنہِکۍ اَتھ دولہٕ بیٚہنہِ اللہ کی مغفرت کو وہ روب نہیں سکتے. یعنی اَکھ اِنسان اگر دَپہِ مےٚ گٔے نَمتَن ؤرۍیَن غفلت بہٕ کیٛاہ کَرٕ دَپوس رۄبہِ کاینات چھِ فرمان و مغفرت من اللہ. اگر اِنسانَن تام مغفرت آسہِ ہا تیٚلہِ اوس مُشکِلات مگر یہِ چھُ رۄبَس تام. تٔمۍ تھٲو آیت حظ و رِضوان بیٚیہِ تَسٕنٛز خوشنوٗدی. اللہ تعالیٰ لٲگِن اَسہِ تٔتھۍ وَتہِ پٮ۪ٹھ. پَتہٕ فرمان وَمَل حیات دُنیا اِلا متاع الغرور. فرمٲو بیٚیہِ یُس یہِ دُنیاہُک یہِ سامان چھُ یہِ چھُ صرف دھوکُک سامان. یہِ دُنیاہٕچ زِندگی چھو دھوکُک سامان. فرمان سعید بن جُبیر رحمتہ اللہ علیہ اتھ وضاحت یہِ دُنیاہُک سامان کیاہ گوٚو دھوکُک سامان آسان. تِکیازِ ییٚتہِ نَس گژھِ وۄنۍ اَسہِ اِضطراب. أسۍ دَپو تیٚلہِ چھُ یہِ سورُے دُنیا یہِ اَسہِ گرِ چھُ یہِ دفترَس منٛز چھُ یہِ چَندَس منٛز چھُ یہِ چھا سورُے دھوکُک سامان. سعید بن جُبیر رحمتہ اللہ کران اتھ وضاحت فرماو متاع الغرور ما یلہیک عن طلب الآخرة. فرمان دُنیا منٛز چھُ دھوکُک سامان تَتھ وَنان یُس أکِس اِنسانَس آخرت زیننَس نِش رُکایہِ. یُس اِنسانَس آخرت زیننَس نِش رُکاوِ سُہ چھُ أمِس اِنسانَس کیاہ آسان متاع الغرور یعنی دھوکُک سامان. یہِ آسان سَمجان مےٚ چھُ یوٗتاہ سامان مےٚ چھِ ییٖژاہ دولت مگر ییٚلہِ أمِس أمۍ سُنٛد اَمہِ سۭتۍ آخرت بُرباد گوٚو مۄکلیو. اَمہِ پَتہٕ حدیٖث مُبارک یُس مےٚ پوٚر بہٕ کَرٕ ضروٗر تَمیُک معنی مُختصر لفظن منٛز اِنشاء اللہ عرض. فرمان رسول اکرم صلی اللہ علیہ وسلم صحیح مسلم کِس روایتَس منٛز اِنَّ الدُّنْيَا حُلْوَةٌ خَادِعَةٌ.
یہ دنیا چھو میوٹ بے سب سر سب شاہ یم دشوائی چیز چھ دل روبا دل لباون گوڑ فرمو خلوا چھ میو نہ خلوا بانا عربیت مو خلوا میو خدیرا بیشی سر سب سر سب دو سر دل کشران مانجی اچھا ونی گو اکس انسان چھ تھاون یاد یہ دنیا چھ میو گو امی کی میچر سے تھل ببا دے دوک کیا وے خراب ہوئی بیچو آتا رن بڑے اٹریکٹیو بیک ایم کی اٹریکٹیو کلر سے دل دو گئے شوری پان کیا ساتھا ہے انسان پتہ اس منہ گاری تو اسی وہاں ہوتل سکٹ بات کیا وان تھا بچ تو اسی بچی ہی کرا خاص کر ایمن ایامن میں زیادہ یلگی اس اس کے زمان اس میں اس لائف سٹائل چینج گو اس میں شما بدل دری تو گسان کیا اس کی یہ بچی یا یہ جوان یہ اسی وہاں گر بچہ شیر مینہ تیار نہ شیر تو اس شیر اسی کھیو اپ پٹرما باجے نیا میرے میں سنال کرتا ابے یہ اس تیری کے پاس مگر مستخلف قوم تھی ہا رب العالمین رسول اکرم صلی اللہ علیہ وسلم فرمایا تو یہ دنیا اس میں مان تو یہ تیم بابا مثال خاندار بنے گا ذمہ دار شہری بنے گا فینظر کیف تعملون ون یوس تو یہ تم یہ دنیا اس میں سوچ بچنو کمی کر ز خاطر کہ سوچ کہ تو کیا کھلو یا دنیا اس میں کیریئر کیا بنو یہ زمانہ میں کیریئر چھو کیریئر چھو ٹھیک مگر یہ کیریئر ہوس نہ بوت بنو یہ عہد کو اس کو رتے حاصل کہ عہد چھو ٹھیک رب العالمین دی مسلمانن ترقی مگر یہ عہد کو اس نہ بوت بنو دولت رتا کر سے جاما دولت تیشے روز یہ رتی سے انسان اس روز دولت اس سے نیاما مگر یہ دولت بس نہ بوت بنے رب رسول اکرم صلی اللہ علیہ وسلم فرمان ربن سوئی تو یہ دنیا میں بنے گے ذمہ دار گو یو سے سی بھائی لا اوبالی پانس مس رے دنیا لا اوبالی پان کیا گو ون آئی تو درائی یہ آئی تو درائی کس گیسنا آسن مسلمان اس کے خاص کر جس اہل حدیث ہے اس پانس مس تکیہ جس صحیح مسلم و حدیث مو آئی ابد فرمان رسول اکرم صلی اللہ علیہ وسلم پت کیا سوچنا تو ربن فینظر کیف تعملون تاکہ سو وچھ سو تمس یم گرد خطر وچھن کیا کہ سو چھ زانا گرزے کی چھ آسان نس مدن پھٹ بازی مول موش فنا بازی بچس بہ وچھ تو کیا کر کیا بہ وچھ تو کس پٹ کر کا کام یہ ان انداز اس یا تو شاخ تحذیر یا تحدید دیا تنبیہ دیا رب فرما اور رسول اکرم صلی اللہ علیہ وسلم فرما رب نے اسے ذمہ دار بنے ہوئے سوچا یا دنیا کا فیندور وان کیا چھو تو انش آؤٹ پوٹ کیا چھو تو انش رکن کیا چھو تاکہ سوچ کیف تعملون سدر میں تو ایک کریو بینک کو پاس بک بہت شتا ہے کودا شتا ہے جمع نہ فرمائی سو تو یہ کہ تو انیو زمینی کاغذ بہت شتا ہے کودا کنال چھو نہ وائن فرمائی سو انیو سرویس بک بہت شتا ہے کودا یا حضی ہوئی سو کاف رہے کی پیٹھے سو دے وغیرہ نہ فرمائی سو یہ کی وقت تو انجھے اللہ کا سمس پرس بل لوکن کی تو ہوئی سو نا یہ ہمہنیو تو یمہنیو سمجھا فیاندر کیف تعمل ہو سو وشی تو کم آمال چکا اسے اس کا خطر شاید دنیا سندر سوزا آمد تاکہ رب العالمین کیا ننرابی سن آمال واضح کرے آلم از گروہ پر سن آمال ان پت بنن سے آمال اس پر حجت بہن اس پر مثال حجت اس پر حجت پر بغازن من یہاں کہا ہے ربا یہ کیا جی ترول تھن جنت اس ثبوتی برون نمچس آمال شو بیسنا بیا کہ یہ کیا جی ترول تھن جہنم اس رٹ سایم گئی نام آمال شو باقنا یہی کو فیندر کیفا ہم پس پرنو فتق الدنیا بپر اتی تام حدیث مبارک خواتین اندیس بحث اس من گاسن بہت جلس پرنو فتق الدنیا پس بچ زو دنیا جو خلاص کلام ہی کیسا میں بات کہوانا بچ زو دنیا کیا مطلب ہو دنیا نہیں کیا اشنا کہیں کارون یا دنیا سن اشنا کیون اشنا آیال اشنا گھر بناو اشنا باقی چیز کریں کارون کیا سی دنیا سن کیا فرمان رسول اکرم صلی اللہ علیہ وسلم دنیا نہیں ہوئی
ژور نۄقطہٕ آیہِ مےٚ برونٛٹھ کُنتھ ییٚتنس. نمبر اکھ، ژور ذمہٕ دٲری سمجھو دُنیا کہِ بارے. گۄڈنِچ کتھ، دُنیا سمجھو صحیح پٲٹھۍ. وللہ ثم وللہ، ییٚلہِ اَسہِ ایمان چھُ رب سٕنٛدِس قۄرانَس بیٚیہِ رسول اکرم صلی اللہ علیہ سٕنٛدِس فرمانَس، تَمہِ مُطابِق چھُ تَران فِکرِ کہِ دُنیِہِکۍ بٔڑۍ بٔڑۍ ساینٹِسٹ یِمو ییٚمہِ دُنیِہِکۍ بٔڑۍ بٔڑۍ راز کٔڑۍ نٔنۍ، مگر ییٚلہِ رب سُنٛد تہٕ رسول صلی اللہ علیہ سُنٛد فرماوُن چھُ پوٚز، تَمہِ مُطابِق تھوٚو تِمو دُنیا سَمجھنَس منٛز اورٕ. ناو کَمو کیٛاہ دُنیاہَس منٛز، اِنسٲنیتَس تہِ کٔرٕکھ واریاہ خدمت، مگر المیا چھُ یہِ کہِ یہِ دُنیا آو نہٕ سَمجھ. وۄنۍ دٔپِو تُہۍ تُہۍ کۄم گوٚو تِمن ڈِکٹیٹ کَرُن، ہم کو ہی نہیں ہوتے. یہِ چھُ رب العالمین، بیٚیہِ چھُ یہِ رحمت للعالمین. تِمن دۄن چھِ یہِ اتھارٹی کہِ تِم کَرن ڈِکٹیٹ. تِہنٛدیو فرموداتو مُطابِق یہِ ماننہٕ صحیح صحیح، غلط غلط، کاین من خان ٲسۍ تن یُس آز تہٕ تُہۍ چھِو زانان رسول اکرم صلی اللہ علیہ وسلم پران چھُ قرآنِ کریم تبت یدا ابی لہبٍ شوبیا محمد الرسول ہِنٛدِس پیترس دُعایہِ بات کرُن، یعنی ییٚلہِ أسۍ قرآنِ کریم نٮ۪بر کانٛہہ پرٛٮ۪تھ کانٛہہ انسان دَپہِ نہ حظ یہِ حظ چھُ تِہُنٛد پیتٕر، لِہاظے کرو ژھۄپے کرو، مگر یہِ چھُ رب العالمین اتھارٹی. لا یُس اَلو اللہ یَفال، یَس نہٕ سوالٕے یی کرنہٕ یہِ کیٛازِ، تٔمۍ فرمو أمِس بُربٲدی ہُنٛد یہِ دعا اَسہِ یہِ تعلیٖم کہِ تُہۍ مٔنٛگِو، رۄبَن کوٚر سُہ قُربان، مگر اَسہِ تھووُن حُکُم کہِ تُہۍ مٔنٛگِو، بیٚیہِ مٔنٛگِو قیامَتَس تام، بیٚیہِ چھُ یہِ منٛگُن عبادت. أتی تَرِ فِکرِ اِنسانَس یہِ چھُنہٕ ضروٗری. سُہ کوٗتاہ قریٖب اوس رسول اکرم صلی اللہ علیہ وسلم، کوٗتاہ قریٖب اوس؟ ییٚلہِ أچھ منٛز لَژھِ پھوٚل چھُ گژھان، اِنسان دَپان بیٚکِس مےٚ دِتھ نظر یَتھ أچھ منٛز کیاہ گوٚو. یِتھٕے پٲٹھۍ وٕچھ واریاہو ساینٹِسٹو واریاہ قریٖب یہِ دُنیا، مگر یہِ آو نہٕ سَمجھ یہِ چھُ کیاہ. وۄنۍ دٔپِو تُہۍ کَتھ بُنیادَس پٮ۪ٹھ، مےٚ ووٚن قول اللہ ورنہ ہم کوٚی نہیں ہوتے، تِمن برونٛہہ کَنہِ ہم کَتھ کَران. دوٚیِم یُس زَن مَسلہٕ چھُ اَسہِ، سُہ گوٚو دُنیا کَمٲے مگر حلال. یہِ دُنیاہُک ساروی کھۄتہٕ بوٚڑ بارٕ دھوکہٕ چھُ اِنسانَس کہِ سُہ کَرِ یَتھ دُنیاہَس حرام طٔریٖقہٕ حٲصِل. یُس تہِ کانٛہہ طٔریٖقہٕ حرام آسہِ، حرامٕکۍ چھِ واریاہ طٔریٖقہٕ یَتھ پٮ۪ٹھ تُہۍ مُختٔلِف موقعن پٮ۪ٹھ مُختٔلِف بیانات چھِو بیان. ترٛیٚیِم یُس زَن تعلیٖم اَتھ بارَس منٛز چھِ، اِنسانَس چھُ ہٮ۪س کَرُن، احتِیاط کَرُن. یہِ سَمجھو یہِ چھُ اَکھ ڈَل اَکھ، اَتھ چھِ منٛز تِم پاوٕ آسان تھاونہٕ آمژٕ سُہ تَرنہٕ خٲطرٕ، نہ جانے سُہ کِتھ پٲٹھۍ آسان تِمو کٔرمٕژ سُہ. ییٚلہِ أسۍ تَتھ تَران چھِ اَپور، أسۍ کِتھ پٲٹھۍ تَران، کوٗتاہ ہٮ۪س کَران اِنسان بہٕ گوٚژھُس نہٕ گژھُن کوٚت، اگر یہِ بۄن گوٚو مۄکلیو. یِہوٚے حال چھِ یَتھ دُنیاہَس منٛز، الحدر من الغرق فی الدنیا، دُنیاہَس منٛز غرق گژھنَس نِش کیٛاہ کٔرزِ حدر، ڈر پانَس اَندَر بٲتھ، بہٕ گوٚژھُس نہٕ غرق. واریاہ مِثال دِژٕ علماء، اَکھ مِثال دِژٕکھ ییٚتہِ چھےٚ ناو، اَتھ چھُ تَلہٕ آب، آب اگر اَتھ ناوِ منٛز گوٚو مۄکلیو. یہِ آب چھُ سَپوٹَس خٲطرٕ اَتھ ناوِ ضوٚرَتھ، تیُتُے تھٲیِو دُنیا سَپوٹَس خٲطرٕ، سَفر چھُ آخرَتَس کُن پَکان. بیٛاکھ مِثال دِژٕکھ یِم چھِ کینٛہہ خواتیٖن یَتھ برونٛٹھ ٲسۍ وَنان سُہ یارٕ بَل درٛامژٕ آبَس، نٔرۍ تہِ چھِ کَلَن، پانہٕ ؤنۍ چھِ دربارَس منٛز محو، سَفر تہِ جٲری، مگر سورُے تَوَجہ چھُ کَتھ کُن، کَلَس پٮ۪ٹھ یُس نوٚٹ چھُ. اگر نوٚٹ کَلہٕ پٮ۪ٹھ پیوٚو، نہ لَگَن دربار کُنہِ، نہ لَگہِ یہِ سَفر تہٕ محنت. یِہوٚے معاملہٕ چھُ، اَسہِ چھُ آخرَت کَلَس پٮ۪ٹھ تھاوُن. تہٕ ژوٗرِم یُس زَن اَتھ بارَس منٛز نصیٖحت چھےٚ، یہِ نصیٖحت چھُ مےٚ یقیٖن کہِ واریاہَن یی نہٕ وٕنکیٚنَس یہِ پَسنٛد، مگر بہٕ حال چھِ یہِ نصیٖحت اَکھ یُس زَن کِتابہٕ سُنتٕچ بیٚیہِ اَصلافَن ہٕنٛدۍ طٔریٖقٕچ نصیٖحت چھےٚ، سُہ گوٚو اَتھ تقلیٖل محنت دُنیا. یعنی دُنیاہَس منٛز اگر بہٕ ییٚمہِ آیہِ وَنہٕ کہِ دُنیا تَلوی منٛز کَرُن کَم، سُہ یی اَسہِ، سُہ باسہِ اَسہِ بیٚڑُے پَہَن، مگر تَمہِ کھۄتہٕ بہتر وَنہا بہٕ یہِ کہِ کوٗشِش کَرٕنۍ کہِ یَڑ گٔژھ یُس اَسہِ یہِ چھُنہ گوٚمُت سُہ حدیٖث مُبارک منٛز رسول اکرم صلی اللہ علیہ وسلم فرمو أمِس اِنسانَس دیٖتو سۄنہٕ سٕنٛز وادی، یہِ کیٛاہ دَپہِ،
دیوس دویم پتہ کیا لگ یہ حل میں مزید یہ حل میں مزید زنی چھو تو وچھو پرت کان یہ زمانہ سم کو زمیندار اس نے کیا حال ایک ہتس کاروبار ایسے ایم پھت کرم گچھو کاروبار اس کیا حال جب اگر ملازمت ہے ایسا سو ہوتا گچھو ملازمت ہے ہتس اس کے اللہ پیڑ اگر بڑ پان افسر آسا تو جس کا گچھو افسر تے منو دور ہتس یہ کیا اس بس کتھے کوئی آسن ہیں من وسلوا یہ چھو معاملہ سو ایم چیزن چھ اس کس درجس مز درے سوئی گو سو حب دنیا یا دوئی میں لفظن مز یہ چھو دو دا آقا ایسی ایم سجن ایسا حالت مزن اس لئے دنیا مز کفائے رسول اکرم صلی اللہ علیہ وسلم آخذ حدیث مبارک رو چھو کہ بحسب ابن آدم لقیمات یقمن صلبہ واللہ چھو انسان سوچا کیا دین دار چیز کس دین کا ہے دین کہ پہن چھے اس پت پاس کرن وہ تا عمل کر تھوڑا چھے نماز ایسے لجمز ایت پہ چھے ایسے وٹ دلان تھے کہ ایسے سا کوری ایسا یہ دار پتہ لے اچھان چھے تم حدیث مبارک ورمز رسول اکرم صلی اللہ علیہ وسلم تم تین تم فرمان کے اکیس انسان اشو سٹھا کہ تم ایسا کود کود کو ضروری آتی ضروری پتہ وچھو تو ایس کودا چھو اللہ تعالی نواز ایم باوجود بچس میں عرض کرم کہ اگر اس میں یسان چھے امپرو کر اچھی یسان برونٹ پاکن میں چھے پاتا یہ قسم اگر پانن فالصہ ہو وضاحت کر رہے یہ با یسان چھے سوانن یہ دے پیتے سری کے مولوین ہز دیکھیا نو اسی دلیل امچن آج شاہ آج چھو کمپیٹیشن میں چھے مالی معاملات دنیا وغیرہ وغیرہ مگر حقیقت چھو یہ ہے کہ اس انسان ایم ایک سو اچھک جسمس بیافک مثال علماء تو وہ کیشن ساتھ آخ یوتا تو دوریو رٹن خطری چھو سالا آن دیو کوئن فیرو واپس فیرو تے واپس دکھو وائن میں چھن ضرورت چھکنے میں نیرو وانگو یو تے واپس سائی کیا کرا چھو پت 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 پرمو کی چھو پت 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 یہ ہوئی معاملو کو سوئن اس دنیا کس بارہ سنگا اگر اس ایمی آئی اور موجود دوران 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 نتیج نیری اج چون عقل آتا انسان افسوس ورائی اللہ اس تھوڑا ٹھہراو کر پتہ اللہ اس تھوڑا پھرو روح رب کائنات اس بے آخرت اس کن انشاءاللہ یہ دنیا کی پت انسان اس پت پت پکان خاص کر تی یہ تمسیل خطر تیمز خیر خاص شر رو نشن چھو بچا اچھ ونا علماء زہد وارا رب العالمین کرنا سارنے اصل و ہدایت لیکن اس دنیا اس ماز گرگ گسن نش نجات دنیا کے فتنہ نش کر رب آئیسے روش اس سارنے کر پانا نہیں ہے